اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تۄہہِ چھو پتہ، آز چھُ گوٚبرو انگریزی 2 جوٗن، سبجیکٹ چھُ کشمیری، کلاس چھُ فِفتھ، کمپیوٹر چھُ اَسہِ پوٚرمُت، تۄہہِ چھو یہِ پوٗرٕ ذہنس منٛز۔ اللہ تعالیٰ دِیٖنو کامیٲبی۔ وۄنۍ کرو أسۍ اَمِکۍ سوال، یعنی سوالن ہٕنٛدۍ جواب لیکھو أسۍ۔ سمجھ چھوا یِوان؟ گوٚبرو، سوال نمبر 1 چھُ، کمپیوٹر کِس ہارڈ ویئرس منٛز کیٛاہ کیٛاہ چھُ آسان؟ جواب چھُ اَمیُک، کمپیوٹرس چھِ بٔڑۍ ژور حصہٕ۔ مثلاً CPU، monitor, mouse, keyboard. سمجھ چھوا یِوان؟ یِمن ژورن چیٖزن چھِ ہارڈ ویئر ونان۔ یِمن ژورن چیٖزن چھِ ونان ہارڈ ویئر۔ ٹھیٖک چھا گوٚبرو؟ شاباش۔ سوال نمبر 2، ہارڈ ڈسک کتھ منٛز چھِ آسان؟ کیونکہ تۄہہِ چھُو لیسن تہِ پوٚرمُت، تُہۍ چھُو بڑٕ اصل بچہِ، اللہ تعالیٰ تھٲینو وارٕ کارٕ۔ ہارڈ ڈسک کتھ منٛز چھِ آسان؟ جواب چھُ، CPU چھُ کمپیوٹرُک اکھ حصہٕ۔ سمجھ چھوا یِوان؟ اتھ منٛز چھِ اکھ چیٖز یتھ ہارڈ ڈسک ونان چھِ۔ سمجھ چھوا یِوان؟ گوٚو سوال نمبر 2۔ سوال نمبر 3، CPU کِتھ پٲٹھۍ چھُ کمپیوٹرُک دٮ۪ماغ؟ سمجھو وارٕ، سمجھو کتھ۔ جواب چھُ اَمیُک، CPU کِتھ پٲٹھۍ چھُ کمپیوٹرُک دٮ۪ماغ؟ جواب چھُ اَمیُک، CPU چھُ کمپیوٹرُک دٮ۪ماغ۔ یہِ چھُ سوٗنٛچِتھ ہٮ۪کان۔ سمجھ چھوا یِوان؟ یہِ چھُ ہٮ۪کان سوٗنٛچِتھ، تَوَے چھِ اَتھ وَنان، یہِ چھُ اَمیُک دٮ۪ماغ۔ گوٚو سوال نمبر 4، کمپیوٹر سۭتۍ کیٛاہ کیٛاہ کامہِ چھِ أسۍ کران؟ کمپیوٹر سۭتۍ کیٛاہ کیٛاہ کامہِ، کیٛاہ کیٛاہ چھِ کرنہٕ یِوان؟ کمپیوٹر سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ تہٕ بیٛاکھ سوال چھُ لاسٹَس پٮ۪ٹھ، کمپیوٹرٕکۍ بٔڑۍ ژور حصہٕ کٕم سا گٔے؟ تہِ چھُو تۄہہِ پٮ۪ٹھ کَنے پوٚرمُت۔ کمپیوٹرٕکۍ ژور حصہٕ کیٛاہ سا گوٚو؟ CPU گوٚو اکھ، دوٚیِم کیٛاہ سا گوٚو گوٚبرو؟ مانیٹر، ترٛیٚیِم کیٛاہ سا گوٚو؟ ماوُس، ژوٗرِم کیٛاہ سا گوٚو؟ کی بورڈ۔ یِم چھِ اَتھ سوال، ذہنَس منٛز تھٲیزیو، یاد تہِ کٔرۍزیو۔ اللہ تعالیٰ کٔرِو۔